بنی مات زندگانی زان یچے دو تار چھم باللہ بنی مات زندگانی زان یچے دو تار چھم باللہ چھبے شک واحد اللہ سپر تو ہو وار چھم باللہ صدا مو تو کنو بوزیت سگفر کیا جی چھکرو زیت یہ نس گچن ماچن نیخ دو بار چھم باللہ یہ نس گچن ماچن نیخ دو بار چھم باللہ مکر غفلت مکر غفلت سکر تو بچھے فرصت مکر غفلت مکر غفلت سکر تو بچھے فرصت ینو کھیک در لحد حسرت میون می وار چھم باللہ ینو کھیک در لحد حسرت میون می وار چھم باللہ سکن دا نیم کر انور صحابان پیر ویرز کار نجات اس چار در معاشر ترسے پار چھم باللہ معزز حاضرین بزرگو دوستو تمام تعریف لائق چھ وحدہ لا شریک ام بے نیاز بادشاہن تہ پن فضل سن اکس عظیم نسبت پہ جمع کر دین کس نسبت پہ ایمان کس نسبت پہ کرن جمع اللہ ذوالجلال بنائن یہ سون جمع گھن تم سات بس مغفرت ام سات نار آس ما سوائے حضرت اللہ جل شانہ جل جلالہ میانو دوستو یہ کائنات نظام چلاون وول تن تنہا وحدہ لا شریک بے نیاز بادشاہ حی القیوم بادشاہ اکرم الاکرمین بادشاہ حضرت امیر کبیر رحمت اللہ تعالی علیہ فرماون یا دائین بلا فنا ایس دائم آسن والے اللہ امس نے زہین تہ کان فنا یا قائمن بلا زوال اے قائم آسن والے رب یمس نہ زانہ تہ زوال چت مے یہ زوال اس مے تہند بنیمت اس مے تہ مز واپس گھن منہا خلقناکم و منہا نخرجکم تارت اخرا اس مے تہند بنیمت اس مے تہ مز واپس گھن سہ بے زوال لا شریک بادشاہ لیس لہ جد ولا ند ولا شبن ولا شریر بیچ فرماون حضرت امیر رحمت اللہ علیہ کل یوم ہو فی شان دپن تو دو کھت دو پرون گھن مگر شان وول رب چھ پریت دو بدل بدل شان مز آس ہر شوالیا چرک بنے یہ فرش زمین چون کیا میں پنون تی بنہا توپ بدر گا
اگر مےٚ کیٚنٛہہ آسہِ ہا بہٕ یِمہٕ ہا توفی یَتھ چٲنِس دربارس منٛز. یہِ قبلہٕ چونے کعبہٕ چونے یہِ خاکہِ جبیٖن تہِ چون عرش والیا چرکہِ بنے چھُ فرش زمیٖن چون. میانہِ عزیٖزٕ ییٚتٮ۪ن بِہُن سَمجہِ نہٕ معموٗلی اللہ تعالیٰ سٕنٛز عطیٖتٕے انعام کینٛہہ. چٲنِس ڈِسٹرکَس منٛز چٲنِس گامَس منٛز ٲسۍ واریاہ دانا اِنسان سٮ۪ٹھاہ دولت وٲلۍ اِنسان مگر تِمن دیُتنٕے نہٕ یور یِنہٕ تِمن دیُتنٕے نہٕ توفیٖق ژےٚ دیُتنٕے توفیٖق. وۄنۍ چھےٚ یہِ گُزٲرِش یہِ سَمجہِ نہٕ ژٕ معموٗلی سَمجھِ نہٕ یہِ چھُنہٕ معموٗلی اللہ تعالیٰ سٕنٛز عنایت ژےٚ دِتُے رۄبَن یور یِنہٕ خٲطرٕ توفیٖق. وۄنۍ چھُ مَرٕد سُے یُس پَنٕنۍ نیت کَرِ درُست. نیتَس پٮ۪ٹھ چھُ سورُے دارمدار اِنما الاعمال بالنیات. اگر ژٕ یہِ نیت ہٮ۪تھ آسٮ۪کھ تھوٚمُت باوُس رۄبہٕ سٕنٛدِ رضا خٲطرٕ یِمن معصوٗمن یِمن بَچن یِمن قۄران پَرن والٮ۪ن دیٖن ہیٚچھن والٮ۪ن آوُس بہٕ حوصلہٕ افزٲیی کرنہٕ خٲطرٕ. اللہ تعالیٰ سٕنٛدِس ذاتس سۭتۍ چھُ یقیٖن ژےٚ کَری تَمہِ ساتہٕ اللہ ذُل جلال حوصلہٕ افزٲیی ییٚلہِ نہٕ کانٛہہ تہِ آسہِ ما سِواے حضرت اللہ جل شانہ جل جلالہ. میانیو دوستو اللہ تعالیٰ سُنٛد چھُ اَٹل فٲصلہٕ یی کہِ کُلہٕ نفسِن ذایقت الموت. یِم تہِ وٕنِس تانۍ زیٖرو اِنسان پٲدٕ گٔے تِمن ہسا چھُ سارنٕے موتُک مَزٕ وٕچھُن. وَإِنَّمَا تُوَفَّوْنَ أُجُورَكُمْ يَوْمَ الْقِيَامَةِ. پَنُن پَنُن اَجِر ہسا یی پرٛٮ۪تھ کٲنٛسہِ اِنسانَس ہاونہٕ قیامت کہِ دۄہ. أمۍ کیٛاہ چھُ کوٚرمُت یہِ ہسا یی أمِس سورُے ہاونہٕ. وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ خَيْرًا يَرَهُ وَمَن يَعْمَلْ مِثْقَالَ ذَرَّةٍ شَرًّا يَرَهُ. اگر ژےٚ خٲر آسٮ۪تھ کھچکراش دانَس برابر کوٚرمُت تی وٕچھکھ، اگر ژےٚ شَر آسٮ۪تھ کوٚرمُت تی وٕچھکھ. اللہ ذُل جلال چھُ فرماوان وَأُدْخِلَ الْجَنَّةَ فَقَدْ فَازَ. تۄہہِ منٛز یُس کامیاب اِنسان چھُ ییٚلہِ سُہ کانٛہہ دٲخل یی کَرنہٕ جنتَس منٛز سُے ہسا گوٚو کامیاب. وَمَل حیاتہٕ دُنیا اِلا مَتاوُن غروٗ. اچھا حضرتِ علمدار شیخ نوٗردیٖن ولی رحمت اللہ علیہ فرماو دَپان دُنیا مالہِ چھُ یاڈیوٗ جنٛگول ییٚتہِ لاڈی کیلُم تہٕ بیٚیہِ بدبوے. یَتھ کٔرۍزِ درُست میانہِ عزیٖز یَتھ مجمَس منٛز یِنہٕ والٮ۪ن منٛز علماہَن منٛز کانٛہہ نَتہٕ کانٛہہ آسہِ نہٕ یہِ ییٚلہِ پَگاہ بُلاونہٕ یِن روزِ معٲشرَس منٛز روزِ معٲشرَس منٛز ییٚلہِ بُلاونہٕ یِن پَتہٕ وَنن یہِ اوس فَلٲنۍ علاقہٕ پٮ۪ٹھ شَدبہِ پٮ۪ٹھ اوس آمُت فَلٲنۍ جایہِ نَفرا، أمِس کیٛاہ غرض اوس؟ یہِ اوس آمُت یِمو بَچو اوس قۄران پوٚرمُت دیٖن پوٚرمُت ایمان پوٚرمُت کورِ بَچو اوس پوٚرمُت یہِ آو یِمن حوصلہٕ افزٲیی کَرنہِ. دوس بیوٗٹھ ٹٮ۪نٹَس تَل کھٮ۪ن چٮ۪نُک تہِ کوٚرُن نہٕ پَرواے کینٛہہ. ہو سکتا اللہ تعالیٰ ہَس منٛز یی چٲنۍ عمل یہِ اَدا ما یی پَسنٛد چانہِ نایہِ منٛز یی تار حضرت اللہ جل شانہ جل جلالہ. اگر اَسہِ کَسوٹی لَگہِ میانیو دوستو پرٛٮ۪تھ کانٛہہ وٕچھ پَنٕنِس پَنٕنِس پانَس کُن، بہٕ چھُسا قبرِ لایق، بہٕ چھُسا جوابَس لایق، بہٕ چھُسا پَگاہ ییٚمِس نِش مےٚ کھڑا چھُ گژھُن بہٕ چھُسا کھڑا گژھُن لایق. یہِ چھِ اَسہِ پَنٕنِس پانَس ہر کٲنٛسہِ أکِس پاے. واز تبلیغ سُہ گوٚو اَکھ مگر پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ پانَس پَتہ آسان بہٕ کۭتِس آبَس منٛز چھُس. وۄنۍ چھُ کانٛہہ موقعہٕ کَران اللہ تعالیٰ فراہم، کانٛہہ ساتھ کَران تیُتھ فراہم اللہ تعالیٰ چھُ یَژھان أمِس اِنسانَس بہٕ کَرٕ ہا أمِس معاف. پَتہٕ چھُس دِوان کانٛہہ موقعہٕ تیُتھ، کُنہِ ساتہٕ چھَس أچھ دَگا ژَلان نیٖرِتھ أتھۍ سۭتۍ چھُس نایہِ دِوان تار حضرت اللہ جل شانہ جل جلالہ. ییٚلہِ حضرت یوٗسُف علیہ السلام کوٚڑُکھ
مصرکس بازرس من دوبک امس کس خریدار اخ موج درائی ستر کون تلن قصص من دوبن بہمن حضرت یوسف علیہ السلام بس موجو اور کیا کرنی گس ام دوبک بہمن نا یوسف علیہ السلام دوبیس تچو عزیز مصر ہی انسان تیچی تچ لا جواب کیا گسک ستر کون ہیت پت ونک ودن ودن دوبن گبرو میچ پتہ مین یوسف ستر کانس مگر یل پگہ روز موشر لگنا عرش مجید روبا عدالت پہ پہ آلو گھ دپہ تل سا یوسف سن خریدار نیرتن بیون تم کت جب روب بوجھ میون ناو تی یوسف سند خریدار من یل پگہ ان بچن ہند حوصلے دن ول نیرن بیون روز موشرس مز جب روب بوجھ سون ناو تی ان س یل حفظ قرآن اللہ تعالیٰ دی شفا کرنک اجازت بوجن اللہ ذو الجلال سون ناو تی ان کن صفس مز اللہ تعالیٰ چاہیے مغفرت بہان تھال یل ابراہیم علیہ السلام تروک نارس مز چور درائی آب قطری ہے توچ مز دبیا چکوت گسک بچورا ناری نمرو دبیس تچی ایون پیٹ چھاٹ نار ناری چھاٹ چی ایون اک کلو میٹر ستانیت چو جانوار دزن بون پیون تات مز چانہ تمہ سی نار امرود دک مچ پتہ نار امرود مان پھپ سان تمہ سی مگر یل پگہ یمس ابراہیم سند نار چورا وال روز معاشرس من بلائن بوجن پروردگار اسن ساتم حسن مت کر تس ست قبول مختلف علاقو مختلف جو پہ انس اللہ ذو الجلال سمبرائت پن نیت کرو درست باوس محض وجی للہ مے چھ کان غرض مے ترائی نہ کان پوش مال نہ باوس رب سند رضا خط من بچن حوصلہ افزائی کرنے خط پتہ آس کان دل پھٹمتا اس دعا کر پروردگار دی سانی نایتا اللہ تعالیٰ سن چھ اٹل اعلان اس پن شیخ حضرت مولانا قمر زمان دامت برکاتم فرماون دمن جا کے در جاتا ہے آخر موت ہے کر لے کیا کرنا ہے آخر موت ہے آدمی کدھر بھی جائے موت کے سوا کوئی چارہ نہیں موت پت کیا گس موت پت گس یہ کہ موت پت گس یہ کہ امس انسانس پت اگر یہ اوس لائق تیل چس خیر ابدن ابدا اگر نہ اوس لائق تیل چس شر ابدن ابدا تیل چس جہنم امس سند خاطر ابدن ابدا میانو عزیزو آئی یت مجلس من نیت پن کرو درست آخرت پن تھو یاد یا اللہ یہ سات یہ نس تمہ سات بکار یم سات روز معشر آنس ہند مل نا شفا اس مل نا قرآن پڑھن والن ہند شفا اس مل نا حافظن ہند شفا اللہ ذو الجلال چھ فرماون اے انسان اینما تکونو یدرککم الموت ولو کنتم فی بروجم مشیدا